میانہِ پاک پروردگارا، میانہِ خۄدایا، اَسہِ چھے بارنیو ترٛیٚیو محنت کٔرمٕژ، میانہِ خۄدایا، أسۍ درٛاے نہٕ یَتھ ؤرِیَس نٮ۪برٕے۔ میانہِ پاک پروردگارا، آسو نہٕ أسۍ پاس، آسو نہٕ، نیرو نہ نیٖٹس۔ میانہِ خۄدایا، سٲنِس مٲلِس نیلے یی نم لُکہٕ ہٕنٛزن وارٮ۪ن منٛز موزوٗرۍ کٔرۍ کٔرۍ۔ آمیٖن۔ میانہِ خۄدایا، نیرو نہٕ أسۍ نیٖٹس۔ آمیٖن۔ کم سے کم ییٚلہِ نہٕ نیٖٹس، تیٚلہِ لٔگِن یِم زٕ ہیٖٹرس۔ میانہِ پاک پروردگارا، نیرو نہ پاس۔ کیٛاہ تُہۍ کیٛاہ سٲری، تُہۍ کیٛاہ سٲری، تُہۍ کیٛاہ، دٔلیٖل کیٛاہ، دٔلیٖل کیٛاہ ہو؟ دٔلیٖل کیٛاہ ہو؟ پاپا۔ ہاں۔ نیٖٹس چھُنہ رِزلٹ اَسہِ آ۔ یِنہٕ وول۔ اَوا۔ ژےٚ پونٛسہٕ لٲگِتھ ییٖتیٛاہ۔ اَوا۔ تٔتھۍ چھِ آز وۄنۍ یہِ موٚزوٗرۍ۔ بِلکُل۔ وۄنۍ گژھِ خۄدا ہاوٕنۍ رٕژ وَتھ۔ دوٚپۍ سٕنٛز دولت ننان عیٖذ دۄہ، مان ژٕ، آز چھِ تیٚلہِ عیٖدٕے۔ أسۍ کَتہِ چھِ دٔبۍ؟ ہاں۔ أسۍ چھِ نیٖٹ وٲلۍ۔ نہ، مےٚ تہِ ووٚنُے تی، دوٚپمَے آز چھا اَتھ رِزلٹ؟ آز آسہِ اِنشاءاللہ، اِنشاءاللہ۔ خۄدا، ہاں، ژٕ تھاو تیٲری۔ کَمِچ؟ کَٹھ۔ جشنٕچ۔ گَبہِ۔ اَوا۔ ژھاوٕلۍ، ژھاوجہِ، گٲو، دان، ژٕ تھاو تیٲری۔ ٹھیٖک۔ مِٹھٲے، بادام، نابد۔ آ۔ ژٕ چھَکھ۔ ٹھیٖک۔ ڈاکٹر بہٕ بَنیوس۔ تُہۍ کٔرِو کٲم، أکسٕے جایہِ مہٕ بِہِو کینٛہہ، بلکہِ زَن تُہۍ درٛایوٕ لِسٹَس، یِتھٕے جایہِ ترٛٹھ وَسہِ۔ آ، سیوٚدُے کَتھ۔ ہاں؟ سیوٚدُے کَتھ۔ ڈاکٹر ترٛٹھ اگر پٮ۪ٹھَے ؤژھ نہ، نیٖٹہٕ ترٛٹھو، کینٛہہ بَچِو نہٕ۔ أکسٕے گَرَس منٛز ترٛےٚ، أکسٕے گَرَس منٛز ترٛےٚ۔ أکسٕے گَرَس منٛز۔ بِہِو تُہۍ الگ الگ کَمرَن منٛز، بہٕ بیٚہمہٕ ییٚتی زیٖٹھۍ باے۔ اَوا، نیٖرِو، نیٖرِو، أکسٕے جایہِ مہ ٹھٔہرِو۔ کیٛازِ تۄہہِ چھُو آز پَتہٕ تہِ ژور چانس، مےٚ چھُ یہِ لاسٹُک چانس۔ نہ، آز چھُ مےٚ بَروسہٕ۔ نہ، مےٚ چھُ پانَس۔ کیٛازِ؟ ہاں۔ ییٚلہِ یورٕ ٲٹھمہِ ہِنٛدۍ تِم نٮ۪و کھٔرۍ، پٮ۪و کھٔرۍ، نو ییٚلہِ تِم بَنن تہٕ۔ نہ، مےٚ کیٛاہ چھُ؟ ژےٚ ڈی سی شکل چھے۔ ژےٚ ڈی سی شکل چھے چٲنی درٕے۔ تھوڑا بہٕ اکھ چیٖز وَنَے۔ ہاں۔ مَچھِ چھِ مےٚ تیزٕ بیٚہوان۔ ژےٚ چھِ مےٚ کَتہِ چھِ دِوان یِم کینٛہہ کَرنہٕ کہِ اِنسان ڈاکٹر۔ ژےٚ مَچھِ۔ اَدٕ کیٛاہ؟ ژےٚ میرے ہوتے ہوئے ژےٚ بیٚہنی مَچھِ۔ اَدٕ کیٛاہ، ییٚتہِ چھَنہٕ بیٚہوان۔ ییٚتنٕے کَر ٹھٔہراو، ییٚتنٕے، ییٚتنٕے۔ نو، مےٚ چانہِ موٗجوٗب کیٛاہ کیٛاہ کوٚر؟ سُہ آل ایٹ اگر کینٛہہ تام چھِ تَتھ وَنان۔ نیٖٹَس نہٕ نیرِ رِزلٹَے۔ کیٛاہ کیٛاہ کَر، چانہِ موٗجوٗب بہٕ کیٛاہ کیٛاہ کَر۔ ٹوٹھا تھوڑا کیٛاہ بہٕ باسیو مےٚ یہِ لۄکُٹ پَہَم چھُ۔ نہ، ٹھیٖک حظ چھُ، نہ، یی چھُم ایویلیبل، یی چھُم ٹھیٖک۔ آ، نو، ڈاکٹر کَپٲرۍ رَٹہِ چِٹھِ؟ ڈاکٹر کَپٲرۍ رَٹہِ پیشَنٹ؟ یی حظ چھُم لگہِ ایویلیبل، بیٚیہِ چھَم مَچھر دٲنۍ۔ بیٚیہِ چھُ مےٚ باب صٲبُن 11 فُٹ یَزار اگر لگہِ۔ نہ، تھاو، بہٕ حظ چھُس ژےٚ ٹھیٖک، یِمو ژَلن، یِمو ژَلن۔ ہَتو، مےٚ ما ٲس تیٚلہِ مِٹھٲے وِٹھٲے تھاوٕنۍ أنِتھ نوٚو؟ نہ، یہِ گژھِ آسٕنۍ چھےٚ تیٲری تھٲومٕژ کٔرِتھ۔ کٔژِ بجہِ ہیوٗ نیرِ؟ یہِ کیٛاہ سا نیرِ وٕنۍ؟ مےٚ باسان 12 بجے پتھ پتھ، 1 بجے، 2 بجے، 3 بجے، 4 بجے تہِ ہیٚکہِ نیٖرِتھ۔ ٹھیٖک۔ یہِ ہیٚکہِ سکلی میٛادٕ تہِ نیٖرِتھ، اَتھ پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ بہٕ گژھٕ تیٚلہِ بِلال بھایَس نِش، بہٕ تھاوٕ أنِتھ یہِ۔ ژٕ تھاو مِٹھٲے وِٹھٲے أنِتھ۔ میرے محبوب رِزلٹ ہوگی آج رُس۔ ٹوٹھ کوٚت گوٚو؟ ٹوٹھا گوٚو مِٹھٲے اَننہِ، مگر ٹوٹھا چھُے سخ چِکھ چاو، سخ چِکھ چاو۔ اَدٕ کیٛاہ، قہر چِکھ چاو چھُ أمِس، نہ؟ أمِس کوتاہ چھُ یہِ أنٛدرۍ کِنۍ اَمار، بہٕ وٕچھان نہ پَنُن نیٚچوٗ کَفنَس منٛز، یَتھ ہُہ اَپرَنَس منٛز۔ قہر، قہر۔ ژھٕن بَلاے تہٕ ژھٕن، کیٛاہ کَریاوٕ؟ کوٚت؟ پوٚزُے، پوٚزُے ؤنۍ زِ، یہِ نا اَپُز وَنہِ۔ اِنشاءاللہ، اِنشاءاللہ چھُ مےٚ باسان بہٕ مانہٕ ڈِسٹِنٛکشَن۔ آ، درٛاکھ ژٕ تیٚلہِ لیٹر ڈِسٹِنٛکشَن۔ چٲنی درٛاو، مےٚ چھُ پوزِشَن ہُنٛد خطرٕ، وۄنۍ چھِ مےٚ یِژٕے ہَن تِم یی پَتہٕ اِنٹروِو وٲلۍ۔ اَوا۔ اَجہِ مایکہٕ چھِ آسان نَستہِ منٛز، اَجہِ کَنَن منٛز۔ اَوا۔ ژےٚ کِتھ کٔنۍ کوٚرُتھ، ژےٚ کیٛاہ کوٚرُتھ؟ پَتہٕ کیٛاہ وَنہٕ بہٕ تِمَن؟ مےٚ چھُ تَمہِ کُے فرٛٮ۪نٛڈ، ہُہ چھُے مےٚ نَتہٕ۔ پیپر ژاو میٛانہِ خۄدایا، یِہُس کَتہِ؟ تِم گٔے یہِ ماسٹر پریشان۔ ژٕ وَن پَنُن پھکھا۔ بو، پیپرن چھِ تِم کِنارٕ آسان، کِنارٕ۔ تِمن پٮ۪ٹھ تہِ لیوٗکھ مےٚ، مےٚ پیٚیہِ ورق تہِ پَرٕ۔ کیٛاہ، تِمن پٮ۪ٹھ کیٛاہ لیوٗکھُتھ؟ جوابو۔ بہٕ گژھٕ نہٕ گٲلۍ، اَدٕ ژےٚ ٹَٹھ ہیوٗ فیل۔ اَدٕ ژےٚ تِم کَتھ کَرن وۄنۍ کاکَز، ہتا تِم کَتھ باورا؟ تِم کَتھ کَرن وۄنۍ کاکَز ضایع؟ اَہَن، ژےٚ وَنَے بہٕ ییٚتھٕے۔ ترٛٮ۪ن کِتابَن دیُت مےٚ بیٚیہِ ایٚگزام، ترٛٮ۪ن۔ ژےٚ آسی رِزَلٹ TF۔ سُہ کیٛاہ گوٚو؟ ٹَٹھ ہیوٗ فیل، ہتا باورا۔ ترٛٮ۪ن کِتابَن کوٚت نا نیٖٹَس آے اَکٕے۔ آ، بہٕ اوسُس تِمن وَنان کاغذ ورق دِیِو مےٚ بیٛاکھ، بہٕ لیکھٕ، تِمو نَے دیُتُے نہٕ مےٚ۔ تَتھ چھِ آسان ٹِکہٕ دِنہِ، سُہ چھُ اَکُے اَکُے پیپر یِوان۔ ٹِکہٕ؟ اَکُے پیپر ٹِکہٕ دِنہِ۔ نہ، مےٚ تہِ وَن مےٚ ٹِکہٕ لَجہِ یا؟ ژےٚ کٕمَن ترٛٮ۪ن کِتابَن دِژٕتھ؟ نہ، مےٚ نَے چھُ تَران، تیٚلہِ کٕمَن دیُت مےٚ یہِ؟ بہٕ اوسُس دَپان پانٛژَن کِتابَن چھُ آسان اَتھ نیٖٹَس۔ ہتا تِمَن نوتوانَن پوتوانَن کیٛاہ بہٕ اوس سایکَلہٕ خٲطرٕ سُہ ایٚگزام، ژےٚ ما دیُتُتھ سُہ تہِ؟ مےٚ چھُ باسان، مےٚ دیُت تیٚلہِ سُے۔ کٲلۍ کٮ۪تھ واتی سُہ بیٹری آٹوٗ۔ وۄتھ لگے، وۄتھ، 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 پھکھ تہِ کر، روز ریڈی۔ شانہٕ حظ چھِ مےٚ وۄنۍ ریڈی۔ شانہٕ کَتہِ؟ ٹوٹھن نٕے مون نہٕ شانہٕ، دوٚپُن، یِہُس دَگہٕ بہٕ کَلہٕ۔ یِہُس دَگہِ سُہ کَلہٕ۔ ژٕ وۄتھ، ژٕ وۄتھ۔ ژٕ وٕچھ، یِہُس کیٛاہ کھسن پھۄکَتھ ییٚتہِ، پھۄکَتھ۔ مےٚ چھُ پنٛنِس پانَس پٮ۪ٹھ بھروسہٕ۔ نہ، فٲطِر کیٛاہ چھُ یہِ گوٚمُت؟ یہِ چھُ مےٚ دَپان، یہِ چھِ خوشی ہِنٛدِس ماحولَس پٮ۪ٹھ۔ ژٕ نہِ 50ن ہُنٛد، دَپان بہٕ وٕنکٮ۪ن لَچھُک نِمہٕ ہا لَچھُک۔ میٛانہِ خۄدایا، تو پریشٲنی کۭژاہ۔ ییٚتہِ دِتہٕ مِٹھٕ صٲب، ییٚتہِ دِتہٕ نظر۔ مِٹھٲے چھےٚ ٹھیٖک۔ یِمے دوٚپ مےٚ وُہ پاکٮ۪ٹ۔ درٛوج، درٛوج أنۍمٕژ؟ آ، ہَتٕچ، ہَتٕچ۔ تٔمِس ووٚن تہٕ واپس رٹنہٕ خٲطرٕ، واپس پیٚیَس مٔنٛزۍ رٹٕنۍ کُنہِ ساتہٕ۔ کیٛازِ، کیٛازِ؟ خۄدا بچٲیِن۔ آ۔ بۄن بۄنٕے زن آسہِ۔ ہتو گوٚو، گوٚو۔ گوٚو لۄکُٹ اکھ۔ لُکھ چھِ وَنان ہیوٚر بۄن ما آسہِ، بہٕ چھُس وَنان خۄدا بچٲوِن بۄن بۄنٕے زَن اوس۔ نہ گوٚو أکِس۔ ہیوٚر نہ وۄنۍ، اہن اوا۔ گوٚو دۄن۔ ٹوٹھ، ژٕ مہٕ تُل مےٚ وٕنکٮ۪ن پریشٲنی، ژٕ اَن کیٛاہ چھُے ژےٚ اَنُن۔ ژےٚ پٮ۪ٹھ چھُ مےٚ تیٖژ آش، مےٚ چھُ باسان ژٕ سیوٚد وٕنکٮ۪ن جنگلات منڈی آپریشن کران۔ ہتو، مےٚ ووٚنُے ژےٚ وٕنۍ یِہوٚے گُس کھٲرۍ، ٹھُس کھٲرۍ، پھُس کھٲرۍ۔ یِمن نہٕ چٲنی دِرٕے کالیج تہِ سپیلِنگ پتہ، تِم تہِ چھِ وٕنکٮ۪ن دَپان أسۍ تہِ ڈاکٹر، أسۍ تہِ ڈی سی، أسۍ تہِ۔ ٹوٹھ، مےٚ چھُ وٕنکٮ۪ن سفوکیشن۔ مےٚ چھُ وٕنکٮ۪ن زبردست نا سُہ۔ پارک کَمہِ موٗجوٗب بَنوو ڈیڈن؟ پارک کَمہِ موٗجوٗب؟ نیٖرِو کٔرِو تٔتھی اٮ۪نجاے، تٔتھی وٕچھِو رِزلٹ۔ ہُم کوٚت گٔے؟ بِٹہٕ بَے بیترِ؟ أتی، أتی آسن میٛانہِ خۄدایا۔ یہِ مِٹھٲے تھٲے جٲری سانہِ، مِٹھٲے گژھِ وَسٕنۍ کنٹِنیوٗ۔ اوہ ہو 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 ہو۔ تو میٛانہِ خۄدایا، آز کۭژاہ میٛادَس کیٛاہ کٔرٕن پین؟ تو پریشٲنی چھِ مےٚ، ژےٚ کیٛاہ آسٮ۪تھ کھیوٚمُت اول سوول؟ تو ناو، ژٕ وَن تہٕ مےٚ، اگر کَلَس آسہِ نہٕ دود، تَتھ کیٛاہ دوا کھٮ۪مو؟ پیرسٹمال۔ اگر یٔڈ آسہِ، یہِ چھُنہ اِنسٹرکشن چھَنہ گۄڈَے۔ اچھا، گوٚکھو باورٕ نو، ژےٚ ڈاکٹر تیٚلہِ کَتھ بَنٮ۪کھ؟ ژےٚ چھے گۄڈٕ ٹریننگ لگ بگ 5-6 ؤرین۔ ہاں؟ اَتھ ہے چھِ خطرناک آسان۔ مےٚ دوٚپ خبر ژےٚ آسی زیادَے پَہَن، ژےٚ پوٚرُتھ زیادَے پَہَن سانہِ کھۄتہٕ۔ ژٕ کوٚت گژھکھ، ڈیوٹی کوٚت گژھکھ؟ بہٕ تھاوَے، مےٚ باسان راجوری کُن تھاوَے بہٕ۔ اَوا، تورٕ چھُے اَصٕل، مگر چڑٲے چھے تورٕ۔ رِزلٹ درٛاو۔ جلدی وٕچھِو، رِزلٹ ہا درٛاو۔ درٛاوا؟ اَوا۔ میانہِ پاک پروردگارا۔ ٹھٔہر، ٹھٔہر، بہٕ ہا وٕچھ پانے، بہٕ ہا وٕچھ پانے۔ ژٕ وٕچھکھو پانے۔ اَوا، درٛامُت ہے چھُ۔ تیٚلہِ وَن رول نمبر۔ 9906۔ 99، ژےٚ چھُے فون نمبر تھوٚومُت۔ کیٛاہ ہو؟ اَژٕ، اَژٕ ژٕ۔ اَژو۔ ٹَٹھ ہیوٗ فیل ہو، نیرٕ اَژٕ ژٕ۔ اَژٕ ژٕ کر شہیا، أسۍ وۄنۍ اَکہِ اَکہِ وٕکڑ مٔنٛدۍ، اَکہِ اَکہِ وٕکڑ مٔنٛدۍ۔ بابا، رِزلٹ درٛاو۔ درٛاوا؟ اَوا۔ اَدٕ وَدُن کیٛازِ گۄڈَے؟ بہٕ درٛاوُس فیل۔ ژٕ درٛاکھ ڈایریکٹ فیل ژٕ۔ کھَس ژٕ۔ تَلہٕ وَن وۄنۍ ژٕ۔ 312595۔ 312595۔ آ، درٛاوُے چونُے سرمد۔ اَوا۔ دَپیٛاو مےٚ نا، ژےٚ آسی کِنارَن کِنارَن پٮ۪ٹھٕے رِزلٹ۔ نَتہٕ چھِ لیکھان رِزلٹ ییٚتٮ۪ن۔ ژےٚ چھُے یہِ کِنارَن پٮ۪ٹھ۔ کُمنٕے پٮ۪ٹھ چھُکھ تھوٚومُت؟ کِنارَن پٮ۪ٹھٕے فیل۔ کِنارَن پٮ۪ٹھ فیل۔ بہٕ چھُس دَپان، وۄنۍ اگر ژٕ منٛزَس آسَکھ۔ وۄنۍ دِ بہٕ میٛانہِ پاک۔ وَلَے بٔلۍ، بہٕ ہاے بَنَے AI پٮ۪ٹھ ڈاکٹر۔ تُہۍ کھیوٚو مےٚ وۄنۍ مُشکِل۔ چل اندر۔ نہ، یِم کٔرِن باورٕ۔ کیٛاہ دٔلیٖل؟ ژےٚ تہِ اوسُے نا رِزلٹ؟ اَوا ہا، درٛاو۔ اچھا، وۄنۍ بوز نا ژٕے خوشخبری أمِس سۭتۍ۔ صحیح پریشان گوٚژھ نا ییٚمہِ سۭتۍ لوے مےٚ۔ وۄنۍ بوز کھےٚ ژٕ خوشخبری۔ آ۔ فیل۔ ژٕ تہِ فیل؟ پَکھ یور۔ پَکھ یور۔ پَکھ یور۔ میانہِ خۄدایا، تو خۄدا، تو بوے، مےٚ پھٕٹ خشمٲنِش۔ پاس، پاس۔ نہ، أمِس پٮ۪ٹھ مےٚ زیادٕ بھروسہٕ چھُ، سُہ چھُ وۄنۍ اَندرٕ کَنہِ، مےٚ باسان سُہ آسہِ بَنیومُت ڈاکٹر۔ اَکھ چیٖز وَنے، پاس نیرنَس تہِ، پاس نیرنَس الگٕے سکوٗن، ژٕ وٕچھ بَد چھےٚ زِندگی۔ ہتا، کیٛاہ حظ یہِ؟ کیٛاہ حظ یہِ؟ بہٕ حظ چھُس پاس۔ بہٕ حظ چھُس پاس، بہٕ حظ چھُس پاس۔ ژٕ چھُکھ پاس؟ بہٕ حظ چھُس پاس۔ ڈاکٹر عمر۔ ڈاکٹر۔ ڈاکٹر عمر۔ ڈاکٹر عمر۔ شاباش، شاباش، بٕے ہوتَے درٛاس پاس، بٕے ہوت درٛاس۔ مےٚ کھوٚت عٲرق یَپٲرۍ۔ تو ژےٚ چھُے قہر، ژےٚ چھُے زَن سرٛان کوٚرمُت۔ لوے کوتاہ مےٚ ہُمن، لوے کوتاہ مےٚ ہُمن۔ یہِ چھُ ؤری، ییٚمۍ یہِ کوٚرمُت آسہِ، تی چھُنہٕ اَنان آز۔ مےٚ ٲس محنت کٔرمٕژ۔ مےٚ نیٖلے یِم نَم پٔرۍ پٔرۍ۔ وۄنۍ سفید چھی۔ تِمن دۄہن نیٖلے نا، پتہٕ گٔے بیٚیہِ سفید۔ مگر اکھ چیٖز وَنے، میون عزت بچووُتھ حظ۔ کیٛاہ وۄنۍ گژھِ نا تھوٗ تھوٗ مِٹھٲے واپس نِنۍ؟ ڈوٹھ ہُمیُک ییٚمیُک چھُ سہلٕے۔ پُزِشن چھِ آمٕژ۔ ژےٚ؟ بس یہِ تیٚلہِ کیٛاہ بَنی ہُم مایکہٕ ہے؟ سٹیٹس منٛز چھُس گۄڈٕنِکِس نمبرس پٮ۪ٹھ بٕے۔ بس تیٚلہِ کیٛاہ بَنی ہُم، یہِ ہسا یہِ مایکہٕ ہے ہے؟ وۄنۍ کٔرۍ زِ کٲم، مہربٲنی کٔرۍ زِ میون عزت بچٲیزِ، بیٚیہِ بچٲیزِ ہُمن ہُنٛد۔ دٔپۍزٮ۪کھ، اَسہِ اوس دیُتمُت کُنُے۔ ہُمو دۄیو ژٔٹۍ زِ رٔسیٖدٕے۔ نہ، تھٲیزٮ۪کھ ہوتٮ۪ن۔ ہہ؟ أنٛدرٕ ترٛاوِنۍ ییٚتٮ۪ن مِٹھایہ پِٹھایہ، مالہ پالہ، نٮ۪برٕ کَنہِ ہوتٮ۪ن تھۄکھ زٕ تِمن۔ او، أکِس دِتۍ مےٚ سیوٚدُے 100 کورٕ۔ 100 کورٕ۔ اَصٕل ہے گوٚو، کورٕ وال کورٕ نہ، یِم کَر پَرن؟ مےٚ کیٛاہ تیٲری چھِ وۄنۍ تیٚلہِ کَرٕنۍ؟ ژٕ وٕچھ کُنہِ جایہِ۔ نہ، نہ، نہ۔ تیٚلہِ؟ مِٹھٲے روٗز مےٚ ژےٚ چھَکنَے، مِٹھٲے۔ او، خبر بم دیٖکھا دٲرِتھ، کیٛاہ دیٖکھا دٲرِتھ، لٔگۍ تاونَس۔ میٛانہِ پروردگارا، ڈاکٹر مورُکھ، ڈاکٹرس بم۔ ہاے، ہاے، مِٹھٲے، مِٹھٲے، مِٹھٲے۔ میٛانہِ ڈاکٹرا، میٛانہِ ڈاکٹرا، میٛانہِ ڈاکٹرا۔ نہ، ٹوٹھ، سۄ چھِ ژےٚ پانَس۔ نہ، پَتہٕ کھٮ۪تہٕ ژٕ پانَس۔ ہَتہ نظر دِ نظر۔ سیُن کیٛاہ کھٮ۪کھ؟ ہاکھ، تَتھ منٛز گٔے کیلریٖز۔ ہاں؟ تَتھ منٛز گٔے کیلریٖز۔ ہُم کٔرِن جانہٕ مرگ۔ مےٚ حظ چھُ پٮ۪وان ہُہُنٛد یاد، مےٚ حظ چھُ جسمٲنی تَتوڑ وۄتھان أنٛدٕرۍ کِنۍ۔ دَپان اوس ہاکھ، ہے، بہٕ گژھٕ بدٕرواہ۔ کِہیٖنۍ نہ، ڈیوٗٹی۔ وۄنۍ گژھِ بدٕروٕہٕے گژھِ نا مِکسر کامہِ۔ بدٕرواہ، مِکسر کامہِ اَصٕل بَنان رۄپیَس 400، 700 دۄہَس۔ ژٕ کر کٲم۔ پٔژھۍ ؤژھۍ یِن اورٕ۔ بہٕ وَنَے اَکھ کَتھ۔ یُس ژوٗرِمہِ چھُنہ فیل درٛامُت، تِمو کۄکرٮ۪و تہِ لوگ وَنُن، "أسۍ چھِ ڈاکٹر۔" اَپُز، ٹر، ٹر، ٹاس، اورٕ یِن یِم انٹرویو ہٮ۪نہِ۔ جڑ چکے ہیں ہمارے ساتھ ہمارے سنوادداتا FN صاحب۔ پہلے تو ہمیں یہ بتائیں، FN کیوں نام پڑ گیا؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ FN کیوں نام پڑ گیا آپ کی؟ FN میرے نام پڑ گئے فرقان نیٹ۔ اچھا۔ نیٹ کے پریپریشن کرتے تھے نا۔ ٹھیک۔ 10-15 ؤری ہو گئے نیٹ، نیٹ، نیٹ۔ ٹھیک۔ تو آج شکر خدایس کُن لگ گئی۔ ٹھیک۔ آج لگ گئی۔ تو یوتھ کے لیے کیا میسج رہے گی آپ کی؟ یہی میسج رہے گا کہ پڑھے۔ ٹھیک۔ پڑھنے کا آگے جو ہے نا، بنتے ہیں ڈاکٹر، انجینئر۔ ٹھیک۔ بنتا ہے۔ ٹھیک۔ تو یہ جو ہے آپ نے نیٹ کریک کیا ہے، اس کا راز بتائیے ہمیں، کیسے پڑھتے تھے آپ، کیسی پڑھائی رہی آپ کی؟ ہمارے بہت، یہِ وَنہٕ بہٕ کٲشِر پٲٹھی۔ وَن، وَن۔ أسۍ حظ ٲسۍ واریاہ غریٖب۔ اچھا۔ ٹوٹھ تہٕ باز۔ گۄڈٕنِکٮ۪ن 14 دۄہَن حظ درٛاے أسۍ دۄہَے رٲتلہِ۔ ہاں، کیٛاہ روتلہِ کیٛاہ کرنہِ؟ ژھانٛڈان حظ تِم کیٚمۍ، یِمَن سۄ کیٚمٮ۪ن کیٛاہ اوسوٕ کرُن؟ یِمَن سۄ پھٔتٕر چھِ دَزان۔ اچھا، یہِ جگنو۔ اَوا، تٔتھۍ مندل گاشَس ٲسۍ پَران۔ تُہۍ وٕچھِو دوستو، أمۍ چھُ مندل گاشَس کٔرمٕژ ایجوکیشن حٲصِل، یہِ بَنیو آز ڈاکٹر۔ لال اوس زالان بیٖڑی، ییٖتِس کالَس بہٕ بیٖڑی زالہِ ہا، تَتھ بیٖڑِس ٲس آسان سۄ تٮ۪مبٕر ہِش، بہٕ اوسُس صف ژور یاد کران۔ بس، وۄنۍ بَنیوکھ ژٕ ڈاکٹر، اَمہِ پَتہٕ کَرٮ۪کھ ژٕ وۄنۍ لالسٕے علاج۔ بیٖڑی سۭتۍ آسہِ نہٕ تٔمِس اثر گوٚمُت۔ چلو، شُکریہ۔ کۭژاہ غریٖبی وَنو، لٔگۍ دَپان کھمبَن تَل پٔرِو۔ شُکریہ، اَسہِ ؤنِو۔ ہاں۔ بہٕ گٔیَس کھمبَس تَل پَرنہِ، اَسہِ چھُنہٕ MLA صٲبَن پاورٕے تھوٚومُت، نَتہٕ آسہِ مےٚ کھمبَل تَلٕے پوٚرمُت۔ أسۍ چھِ پانہٕ غٲب تہٕ تُہۍ کَرِوٕ بَڑٕ۔ مےٚ ؤنِو اَکھ چیٖز، تُہۍ لُکَن خٲطرٕ کیٛاہ کٔرِو تُہۍ؟ سڑکہٕ ییٚتہِ تہٕ تَتہِ دِمہٕ بہٕ سڑکہٕ، روڈ دِمہٕ بہٕ پرٛٮ۪تھ کُنہِ۔ ژٕ نہ سا بَنیوکھ MLA، doctor بَنیوکھ، ڈاکٹر۔ تیٚلہِ کیٛاہ؟ اینستھیشیا، پیراسٹمال، نیٖروسٹمال، کیٛاہ تام، کیٛاہ تام چھِ مےٚ تِم ناو۔ باقٕے شُکریہ اَسہِ سۭتۍ جُڑنہٕ خٲطرٕ۔